چھِ پَیی کوٚت چھِ گژھان مگر کینٛہہ چھُنہٕ یی نہٕ اورٕ تہٕ بہٕ وَنَس پانَے کینٛہہ نہ حظ چھُنہٕ میون فرض اوس تۄہہِ وَنُن تۄہہِ چھُو حق بَنان سُہ سَمجھُن تہِ حظ چھِ پوٚز تہِ چھِ پوٚز مگر مےٚ ما چھِ پَتہ وَلہٕ یی سُہ اورٕ تہٕ بہٕ وَنَس عٲش کٔرِتھ اَدٕ حظ بہٕ حظ نیرو بِہِو خۄدایَس حوالہٕ اَدٕ حظ یِیِو جایہِ کَپٲرۍ حظ بَس حظ ہاے میٛانہِ خۄدا یِم حظ ژٕٹَن تہِ مٲرنَس کیٛاہ وَنے یہِ آمٕژ اینَم صٲبٕنۍ میڈم پنٕنۍ مےٚ گٔے وۄنۍ کامہِ ژیر بہٕ نیرا کامہِ بہٕ تُلے پَنٕنۍ بیٚیہِ چھِ بہٕ نیرا بہٕ کامہِ اَدٕ کیٛاہ نیر خۄدایَس لٲیِو تَتھ جِگرَن لٲیِو تَتھ منٛزَس ختم کٔری گامُک حِصہٕ بہٕ چھُس گامُک مۄکدَم بہٕ دِمے نَشہٕ وَشہٕ کَرنہٕ ژےٚ کِہیٖنۍ نَشہٕ کَرنہٕ مےٚ حظ چھِ پَتہ مول موج چھُم دالہٕ ژَٹان ہُکُس تارٕ کوٚر خۄدا صبر نیرا پَتہٕ پَنٕنہِ کامہِ ژےٚ کیٛاہ پَنٕنۍ شُرۍ چھُ گژھِ پَرنا تہٕ پَنٕنۍ شُرۍ نیرِ ژےٚ شیٖر بہٕ لاو پاپا بہٕ تہِ حظ چھُ چونٕے نِش چھُ مےٚ کُمَن کُمَن تور سرمو یہِ چھَنہٕ چٲنۍ چھَنہٕ کَتھ سیٖریَٹ چھُ رۄپیَن پانٛژَن بہتر چھُ کَرُن یہِ بِٹٕے گوٚو تھاوُن چَندَس ماجہِ کَتہِ یہِ مُشُک آ سلام علیکُم یِمَن کیٛاہ سا ہے گۄڈٕ شوٗبَے بہٕ یَتھ پٮ۪ٹھ مےٚ خٲطرٕ گژھِ قٲلیٖن آسُن قٲلیٖن اگر گامہٕ کٮ۪ن لٔج پَتہ یہِ چھُ بیٚہوان یَتھ پٮ۪ٹھ تہٕ مےٚ نے کانٛہہ اَصلٕے وَچھ نہٕ گامَس منٛز کیٛازِ مےٚ کیٛاہ ماز چھُ لوگ لَگہِ کھۄژناونَے مےٚ چھُ دِل کَمزور اَسہِ مُشُک مُشُک میڈم تٔمِس چھِ اَکٕے کٲم گامَس منٛز کَس کُس سیُن چھُ رٔنِتھ بَس تُہۍ چھِ تٔمِس کٲم سکوٗلَس منٛز چھَس نہٕ زٕہٕنۍ یِوان سُہ چھُ چٲنِس نیٚچوِس اَنڈَر اَنڈَر بولے تو کٲشِر پٲٹھۍ بہٕ تیٚلہِ بَتہٕ کھٮ۪تھ تٔمِس کھیوٚن بَتہٕ نَتہٕ کِہیٖنۍ سُہ چھُ پَرناوان ٲٹھمہِ تانۍ بہٕ چھُس پَران دٔہمہِ تٔمِس کیٛازِ گٔے مےٚ یہِ پَتہ بہٕ چھُس سیکٹری سکوٗلَس خدا رسوٗلَس پَتہٕ گٔے مےٚ تمہِ ساتہٕ خبر کیٛاہ آو تٔمۍ سُنٛد نالہٕ نَکھ پھٕٹراو سا یہِ مٲجی گۄڈٕ پٲٹھۍ کَتھ یہِ اَزٕ تام گٔے تہِ گژھی نہٕ بار دُبارٕ گژھُن
سکولس منٛز ییٚلہِ گژھان گٔے شامن پٮ۪ٹھ پتہٕ گٔے ٹاس تہٕ تیٚلہِ فِکرِ Absolut. Wir werden ja nicht wieder absolut. Das ist ja drin.
Oh, okay, I'm getting lonely, I don't know, I'm more